حضرت سلیمان، یِمن خالقن یہِ معجزٕ بخشمُت اوس، تِم ٲسۍ چرندن، پرندن ہٕنٛز، نباتاتن ہٕنٛز، حیواناتن ہٕنٛز کتھ بوزان، تٔتھۍ زبٲنۍ منٛز جواب ونان۔ یہِ معجزٕ اوس خالقن تِمن أتھۍ نگیٖنس منٛز سوٗزمُت۔ یِمو اوس یہِ ووت وارٕ وارٕ میٖراثن، نبیَن انبیاءن ہُنٛد میٖراث ووت، یہِ ووت ٲخری نبی کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلوات۔ سُہ اوس مُشتٔری سلیمان تہٕ کوٚر سوال۔ بوٗزِو تُہۍ، حضرت حضرت جبریل امین علیہ الصلوۃ والسلام پرٛژھان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا نبی، بہٕ سپدو فدا، مےٚ ییٖژاہ بیش بہا، سٮ۪ٹھاہ تھدِ پایُک نگیٖن چھُ، یہِ چھُ میٖراثن تۄہہِ تام ووتمُت۔ تۄہہِ بخشو پننِس وصیس علی مرتضیٰ علیہ الصلوۃ والسلامس۔ اما یُتھ مول سرمایہِ دیُت سٲنۍ مولا امیر المومنین علیہ الصلوۃ والسلامن کٔمِس؟ أمِس گداہس در راہِ اللہ۔ صلوات۔ سپدُن ییٚلہِ فارغ ہٮ۪تھ حضرت از نماز جماعت ہے۔ یِتھَے پٲٹھۍ بَلایہِ رسوٗلن، یِتھَے پٲٹھۍ رَسَس۔ سپُن ییٚلہِ فارغ از نماز جماعت ہے۔ وٕچھ زِ بخٕش وٲلۍ سٲیِلس۔ ہاے داے۔ زٕ وَنو، تُہۍ ؤنِو لولہٕ سان، تُہۍ چھِو خالق اکبر کِس یٲری کَرِ کِتھ پٲٹھۍ گژھِ اَسہِ؟ سارنٕے کِتھ پٲٹھۍ کَرِ یہِ زیارت قبوٗل؟ وٕچھ زِ بخٕش وٲلۍ سٲیِلس۔ اَدٕ تُلِتھ سرِ مُبارک اَدٕ تُلِتھ سرِ مُبارک۔ مُصیٖبت۔ خدایا، موسیٰ بخشتن ہارونس۔ میانہِ نبوتٕچ خلافت۔ مےٚ سوٗز تیُتھ ؤسی۔ تٔمِس کیُتھ مرتبہٕ گژھِ آسُن؟ اکھ میانہِ نبوتٕچ، بیٚیہِ میانہِ خلافتٕچ گژھٮ۪س مۄختٲری۔ مۄختار نامہٕ چھُ تٔمِس یِوان دِنہٕ، مۄختٲری چھِ یِوان تٔمِس دِنہٕ، ییٚمِس حوالہٕ کرو۔ یُس مۄختار بنہِ، سُہ ہیٚکہِ اَتھ کٔمی تہِ کٔرِتھ، سُہ ہیٚکہِ اَتھ پیشی تہِ کٔرِتھ۔ صلوات کٔرِو پتہٕ۔ میانہِ نبوتٕچ خلافتٕچ۔ خالق اکبرن جبرائیل امین علیہ الصلوۃ والسلام آفریٖن جاے ہٮ۪تھ سوٗزمُت۔ دپان گوٚو پننِس محبوبس، ٹٲٹھِس نبیَس، دپان چھُس، ژٕ تہِ وَن پننہِ دہنہِ مُبارک منٛز، تُہۍ کیٛاہ چھِو یژھان؟ کٔمِس کرٕ بہٕ یہِ مۄختٲری جٲنۍ حوالہٕ؟ کٔمِس کرٕ بہٕ یہِ اختیار حوالہٕ؟ نبوتٕچ، امامتٕچ، دیٖنٕچ مۄختٲری کٔمِس کرٕ حوالہٕ؟ خالق چھُ زانان، توتہِ دپان، اگر میون محبوب ونہِ پننہِ دہانہٕ منٛز، کِتھ پٲٹھۍ یی خلقت جوشس، کِتھ پٲٹھۍ یی قۄدرت جوشس منٛز، کِتھ پٲٹھۍ آیہِ جوشس منٛز، کِتھ پٲٹھۍ ونان یہِ صاحبِ کرام؟ خدایا، نبی نازنین کیٛاہ ونان؟ تِتھے یٲری چھُ۔ کِتھ پٲٹھۍ آیہِ قۄدرت جوشس منٛز خالق اکبر سٕنٛدِ اَمہِ کائناتُک یہِ کِتھ پٲٹھۍ کٔر مےٚ جنگ سیدِ علی علیہ الصلوۃ والسلام؟ ییٚمہِ ساتہٕ بسترِ رسولس پٮ۪ٹھ پنُن نفس اوس، تمہِ ساتہٕ درٛاو کُنُے زوٚن علی مرتضیٰ علیہ الصلوۃ والسلام۔ بہٕ وَنے بیٚیہِ سُہ وصی کیُتھ گژھِ مےٚ علی آسُن۔ آسمے سُے میون گویا زبان گویا۔ علی سٕنٛز زبان، پیغمبر سٕنٛز زبان۔ علی سُنٛد بازو، پیغمبر سُنٛد بازو۔ مگر خالقہٕ یُس پیغمبر بنان، 1,24,000 پیغمبرن ہُنٛد سردار۔ سُہ تہِ دپان، خالقہٕ، اگر یہِ علی ژٕ مےٚ وصی کر، مےٚ یِن دُنیاہس منٛز مُہِم، مےٚ یِن دُنیاہس منٛز مُصیٖبت۔ تِمن مُصیٖبتن کُس یی مےٚ بکار؟ مےٚ یی مےٚ بکار۔ أسۍ تہِ دَپوس، خالقہٕ، اَسہِ چھِ مُصیٖبت گرن منٛز۔ أسۍ چھِ بٮ۪مار۔ خالقہٕ، یہِ دُنیا تھوٚوُتھ سانہِ خٲطرٕ، یہِ تھوٚوُتھ پریشٲنی ہُنٛد عالم، یہِ تھوٚوُتھ غمُک محشر۔ خالقہٕ، سانٮ۪ن مُشکِلاتن کر آسان۔ سون وسیٖلہٕ چھُ یِہوٚے مرتضیٰ علیہ الصلوۃ والسلام۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ بیمارن بخش شفا۔ اللہ صُبحن رس رس کٔرِو لولہٕ سان بازابان۔ کَرِ ہٮ۪م پرٛتھ سانٮ۪ن مُشکِلاتن تہِ گٔے آسان۔ خدایا، کَرِ ہٮ۪م پرٛتھ علیہ وآلہ وسلم۔ أچھو، میانیو اُمتیو، ییٚلہِ ہا گمراہ گٔژھِو، ییٚلہِ ہا مشکلاتن منٛز یِیِو، ییٚلہِ ہا بیمارٮ۪ن منٛز مبتلا گٔژھِو، کٔمِس کُن گٔژھِو؟ ییٚلہِ بہٕ پانہٕ باسو، مےٚ ہیوٚتوٕ مدد أمی سُنٛد، تُہۍ کیٛاہ ہیٚکِو مدد أمی سُنٛد؟ بہرحال، اللہ تعالیٰ تھٲوِن اَسہِ یہِ زیارت قبوٗل۔ آمین۔ سانٮ۪ن دِلن منٛز تھٲوِن حُبِ جناب علی مرتضیٰ علیہ الصلوۃ والسلام موجود۔ آمین۔ سانٮ۪ن اولادن ہٕنٛدٮ۪ن دِلن منٛز تھٲوِن حُبِ حسین علیہ الصلوۃ والسلام موجود۔ آمین۔ یِتھے صبر بنٲوِن، یِتھے صبر۔ یُتھ مرتبہٕ خالقن بخش، یُتھ عزت نبی علیہ الصلوۃ والسلام دیُتمُت، نبی علیہ الصلوۃ والسلام۔ شمع، یہِ شراے کٔر مردن أمۍ سٕے۔ ہاے ہاے، ہاے ہاے۔ در میدانِ کربلا دپان، یُس یہِ جنگ نبی علیہ الصلوۃ والسلامن کوٚر، تمہِ جنگٕچ سٲرٕے تاریخ تھٲو دُشمنو لیکھِتھ۔ دوٚپُکھ، خاکم بدہن، اسلامُک نشان آسہِ ہے دُنیا منٛز مِٹومُت، کائنات منٛز۔ مگر وٲحد درٛاو اکھ شخص، یُس سپاہ سالار روٗد اتھ اسلام کِس فوجس، سُہ گوٚو علی مرتضیٰ علیہ الصلوۃ والسلام۔ ییٚمۍ سٲری حملہ، سٲری جنگ پسپا کٔرۍ دُشمنن دیٖنن ہٕنٛدۍ۔ انگریز مفکر چھِ دپان، کوتاہ بدقسمت چھُ یہِ قوم، کۭتیاہ بدقسمت چھِ مُسلمان، یُس وقت یِتھِس عالمس، یِتھِس مبلغس علی علیہ الصلوۃ والسلامس تبلیغس منٛز گُزرُن گوٚژھ، سُہ وقت افسوس گُزریو علی علیہ الصلوۃ والسلام سُنٛد جنگن منٛز۔ یِہوٚے جنگن ہُنٛد کیٖنہٕ روٗد دُشمنِ دیٖنن۔ ییٚلہِ کربلا برپا گوٚو، دوٚپُکھ، آز وورو علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن قدمن منٛز یہِ کیٖنہٕ۔ پانہٕ ٲسۍ دِوان جناب حسین علیہ الصلوۃ والسلامس، ییٚلہِ چھٔژ دارِ خوٗنُک خضاب اوسُس، دپان ٲسِس، کر از آو بٔڈۍ بابس، کر از آو بابس۔ از کُن چھُ سُہ بٔڈۍ بابہٕ قبرِ منٛز نیران؟ سُہ موٗرِ ہے اَتھٕ ییٚلہِ ژےٚ رَتہٕ دٲر وٕچھی۔ علی مرتضیٰ علیہ الصلوۃ والسلامس مُشکِل کُشاہس کیٛازِ چھُکھ نہٕ آو کران؟ اَکہِ اَکہِ یُس ظٲلِم یوٗتاہ بوٚڑ ظُلُم اوس امام حسین علیہ الصلوۃ والسلامس کران، تٔمِس ٲسۍ تَمہِ قٕسمُک انعام دِوان، تیوٗتاہ تھوٚد انعام دِوان۔ دپان أکِس شخصہٕ سٕنٛدۍ، ابن سعد اوس تختس بِہِتھ، أکِس شخصہٕ سٕنٛدۍ ظُلمہٕ نامہٕ سٮ۪ٹھاہ مشہوٗر۔ دپان اوس، یہِ چھُ ظٲلِم، أمۍ سٕنٛدِس دِلس منٛز چھُنہٕ آر کِہیٖنۍ۔ أمِس اوس ناو طارق بن شیٖز۔ دپان ییٚلہِ یہِ ناو دِتھ اننووُکھ، دوٚپہس، ژےٚ چھُے کرُن ساروی کھۄتہٕ بوٚڑ ظُلُم امام حسین۔ ہاے ہاے۔ کُس ظُلُم؟ ہاے ہاے۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ تہِ کُنہِ ساتہٕ بِہِتھ ٲسۍ آسان، جناب علی اکبر علیہ الصلوۃ والسلام شُرۍ پیغمبر یِوان اوس، بحرکت ٲسۍ یِوان۔ کیازِ بشکل جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اوس جناب علی علیہ الصلوۃ والسلام سُنٛد یہِ زُر جناب علی اکبر علیہ الصلوۃ والسلام۔ دپان دوٚپہس، یِہوٚے پۄترٕ زخم چھُ جناب حسین علیہ الصلوۃ والسلام۔ کیٛاہ چھِس وَنان؟ نثرس زور، پٔتِم ہن بوٗزِتھ۔ خاک کلام امام حسین علیہ السلام زور۔ دوٚپنس، مار ہناے علی اکبر کٔرِتھ آو۔ صبر۔ بیٚیہِ موسِکو۔ شہیٖد کرہن، شہرِ موصلٕچ حکوٗمت دِمے بہٕ ژےٚ۔ مار ہناے علی اکبر۔ یِتھے جمعہ دۄہ اما سادٕ امام حسینس کُس کُس ظُلم کوٚرُے مےٚ؟ امام حسینس کمہِ حالہٕ کوٚرنُے مےٚ بٲے دور پیش؟ کیٛاہ کوٚرُم جناب عباس علیہ الصلوۃ والسلامس؟ مختصر زٕ وَنو۔ کیٛاہ کوٚرمس؟ ژٔجمس شاہ۔